وَلہ واپس گرِ کر زمیٖندٲری، یہِ چھےٚ نوکری یا گٔے بیکٲری۔ او ییٚتہِ موزوٗر در چانہِ کھۄتہٕ زیادٕ زینان، سہارا دۄہ آسان حالہِ حٲران۔ ژےٚ نکھ چھے وسان ریٚتۍ قرض دٲری، وَلہ واپس گرِ کر زمیٖندٲری۔ اوہو پانا، اما یِم اَتھٕ 60 ؤری گٔے یِمن قلم اَتھس کٮ۪تھ، وۄنۍ کیٛاہ رَٹہِ بیلچہِ؟ مگر مےٚ باسان وۄنۍ چھُ أسۍ بیل تہٕ پھوٚت ژھارُن، کیٛازِ ییٚلہِ نہٕ روزگارٕے اوس کُنہِ جایہِ۔ بہٕ کرے مۄختیارس فون۔ آ مۄختیار، ہم کسی کا نہیں یار۔ السلام علیکم۔ تُہۍ چھِو حظ ٹھیٖک؟ صحت چھا حظ ٹھیٖک؟ وَلہٕ وَلہٕ جلدی جلدی جلدی۔ چلو ٹھیٖک چھُ، ٹھیٖک چھُ، ٹھیٖک چھُ۔ کوٚر مےٚ أمِس تہِ فون، یہِ آسہِ پَکان۔ آ، یہِ اوس نہٕ شاید اوٗرۍ۔ السلام علیکم، کیٛاہ سا ٹھیٖک؟ صحت چھا ٹھیٖک؟ صحت چھا حظ ٹھیٖک؟ وۄنۍ لگے ٹھیٖک۔ دِلُک راز وَنَے، دِلُک راز۔ وَن، وَن آز دِلُک راز۔ مگر دِل چھُنہٕ آسان یِتھ کٔنۍ۔ اَمی منٛز دِمَے راز کٔڑِتھ۔ وَن ژٕ، وَن ژٕ۔ أسۍ کٲشِر نوجوان نہ لَگو نہٕ کُنی۔ وَن کیٛازِ؟ کیٛازِ لَگو نہٕ؟ ییٚلہِ نہٕ روزگارٕے اوس۔ مگر ژےٚ چھُے پَے، ژٕ چھُکھ مےٚ دِلُک یار۔ مگر کیٛاہ وَنَے؟ او، ٲدۍ اوسُس بہٕ بوزان۔ ہوٚتٮ۪ن اوس خبر کیٛاہ تام مِکسر شٹرِنگ۔ مےٚ باسان، یِم ژےٚ تہِ، ژےٚ مۄکلووُتھ شاید گریجویشن نا؟ گریجویشن مےٚ فاینل کٔرِتھ۔ ژےٚ تہِ مۄکلوو گریجویشن۔ مےٚ تہِ چھِ چلان گریجویشن۔ مےٚ باسان، أسۍ کرو کٲم، أسۍ گژھو وۄنۍ کامہِ دۄہس اوٗرۍ کٲنٛسہِ سۭتۍ، پنُن روزگار، ریچارٕج خرچہٕ نیرِ توتہِ۔ اَدٕ کیٛاہ؟ گرِکۍ ما آسن شامن ونان، "ہو، ژٕ چھُکھ نہٕ کینٛہہ کرنٕے، ہو، ژٕ چھُکھ نہٕ کینٛہہ کرنٕے۔" بتہٕ چھِنہٕ دِوان کھٮ۪ن۔ کیٛاہ وَنو؟ یِتھ کٔنۍ چھُنہ اِنسان تُلان یِتھ کٔنۍ۔ وۄنۍ کرِ ہا نا یہِ میٖما، میٖما یُتھُے کوٚر، تِم چھِ ژھٕنان سیوٚدُے میٖم بَنٲوِتھ یِتھ کٔنۍ۔ یِتھ کٔنۍ چھُنہ آسان میٖم۔ ژےٚ ما اوسُے اُردو؟ اَمہِ حِساب چھُے ہاوان۔ ژےٚ اوسُے ساینس۔ أسۍ کرو کٲم، أسۍ گژھو وٕچھو اگر کامہِ دۄہا بَنیو، کرو کامہِ دۄہا۔ کامہِ دۄہا کرو۔ پَنُن روزگارا پَکناوو، یوٚت تام خۄداے تہِ اِنشاءاللہ کَرِ سبب کینٛہہ۔ اِنشاءاللہ خۄداے کَرِ کینٛہہ سبب، اِنشاءاللہ۔ وَلہٕ تیٚلہِ وٕچھو، شٹرِنگ وول اکھ اوس ییٚتٮ۪ن، تٔمِس ٲسٕے خبر ٹوٹھن کَتھ کٔرمٕژ۔ وۄنۍ وٕچھو اگر بَنیو کامہِ دۄہا تہٕ گژھو۔ گژھو، گژھو۔ ٹھیٖک چھا؟ وۄنۍ ژےٚ چھُے پٮ۪وان تھوڑا ہیٚچھناوُن، ژٕ چھُکھ تھوڑا جوٗنیر پَہَن، مگر تَتہِ ؤنۍ زِ نہٕ تِمَن مےٚ چھُنہٕ پَتہ، تَتہِ ؤنۍ زِ اَوا مےٚ چھِ کٲم کٔرمٕژ اَمہِ برونٛہہ۔ کیٛازِ یِمو اَتھو چھِ رٔٹمٕتۍ قلم۔ قلم۔ یِمو ما چھِ رٔٹمٕتۍ پھوٚت ووٚت یِمے بیل؟ یِمو ما چھِ بیل رٔٹمٕتۍ؟ وۄنۍ چھِ أسۍ کٲشِرۍ نوجوان گژھان پَتہٕ مجبوٗر۔ پَتہٕ چھِنہ یِمَے وَنان، دَپان، ہے، کٲشِرۍ چھِ چٮ۪وان سِگریٹ، جوان لٔگۍ چرسَس کُن۔ پَتہٕ حظ چھِ مجبوٗر گژھان۔ مجبوٗر ییٚلہِ ٹٮ۪نشَن ڈِپرٛٮ۪شَن ییٚلہِ اِنسانَس گوٚو۔ ییٚلہِ اِنسانَن 20 ؤری پٔرِتھ، پَتہٕ چھِ اِنسان سونٛچان، وۄنۍ لوٚگُس نہٕ کُنہِ۔ پَتہٕ چھِ پٮ۪وان کَرُن۔ مٔزوٗرۍ دۄہ پَتہٕ چھُ منٛزٕ اِنسان مٔزوٗرۍ دۄہ۔ بیٚیہِ چھِ سٲنۍ گَرِکۍ تہِ۔ مول موج چھُ کٔشیٖرِ ہُنٛد ؤرسٹ مول موج، کیٛازِ یُتھُے شُر چھُ بیٚہوان بَتہٕ کھٮ۪نَس تہٕ لاگان، ہے، ژٕ چھُکھ نہٕ کَران کینٛہہ، چاے دامہ چے ہے، ژٕ چھُکھ نہٕ کَران کینٛہہ۔ فون روٚٹ نہ أکِس مِنٹَس، ہے، ژٕ چھُکھ آسان فونَس پٮ۪ٹھ۔ مےٚ چھُنہٕ یہِ سَمٕجھ یِوان، یہِ فونَس منٛز کِتھ پٲٹھۍ چھُ آسان۔ یہِ کیٛاہ یَپٲرۍ چھُ اَسہِ گژھُن؟ آ، ہُہ کیٛاہ چھُنہ شٹرِنگ تہٕ مِکسر یِوان اَتھِ۔ وَلہٕ ژٕ یَپٲرۍ، بہٕ ہاوَے نا ژےٚ۔ پَکھ، پَکھ۔ وَل، وَل، وَل ژٕ، وَل ژٕ۔ مےٚ چھُ باسان، ییٚتہِ چھُنہٕ کِہیٖنۍ، مگر کانٛگٕر چھَس نہ یہِ کیٛاہ تھٲومٕژ۔ تَتھ تَپَے بہٕ کانٛگٕر أکِس مِنٹَس، ہا۔ فون کر تٔمِس، ژیر گوٚو نا۔ آ، بہٕ کَرٕ نَتہٕ وٕچھو بدل کُنہِ جایہِ۔ کر فون، کر فون۔ ہُہ سودٕ ناو کیٛاہ با گٔے؟ مےٚ تہِ کُس تام یار فون کران۔ ژےٚ ما آسی یِہوٚے فون کران، أمِس دیُت مےٚ چون نمبر، ژٕ وٕچھ یِہوٚے ٹھیکہٕ دَرا ما چھُے۔ نہ، ٹھیکہٕ دَر چھُنہٕ، یہِ بدل نفر۔ وَلہٕ بہٕ کَرَس۔ ہیلو۔ اَوا، أسۍ حظ چھِ ییٚکیٛاہ کامہِ پٮ۪ٹھ، کانٛگٕر چٲنۍ حظ چھِ مےٚ نِش۔ وَل، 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 وَل جلدی۔ ؤلِو۔ مگر سُہ نے آو نہٕ، مگر 9:30۔ 9:30 بجے۔ 9:30 گٔے۔ السلام علیکم۔ وعلیکم السلام۔ ہے، یہِ آو ٹھیٖک پٲٹھۍ، صحت ٹھیٖک؟ أمۍ سٕنٛزٕے کَتھ اوسُے بہٕ کَران۔ یہِ چھا بیٛاکھ نفر؟ آ، یہِ چھُ چٲنۍ کانٛگٕر نا؟ یہِ چھا بیٛاکھ نفر؟ یہِ چھُ بیٛاکھ نفر۔ وۄنۍ أسۍ چھِ ایٚکٕسپیٖریَنٕس، أسۍ چھِ گۄڈٕ تہِ کٲم کٔرمٕژ۔ یہِ چھِ شٹرِنگ۔ نفرس یُس ژٕ وَنکھ، نفر چھُ ریڈی۔ نفرس وَنکھ ژٕ کانٛہہ تہِ کٲم، یہِ چھُ کرنس خٲطرٕ تیار۔ وۄنۍ وَن ژٕ، ژٕ کر أسۍ ریٹھا ویٹھا، کیٛاہ چھے کرٕنۍ ژٕ؟ وَن ژٕ۔ مگر اکھ چیٖز چھُنہ، اتھ منٛز چھُنہ وجہ۔ کیٛاہ وجہ؟ وجہ چھُ یتھ منٛز یہِ کہِ یِم مےٚ سۭتۍ چھِنہ مٔہنی آسان، نفر ییٚلہِ آسان چھِ مےٚ لیبر لٔگِتھ۔ وجہ چھُ یہِ کہِ تِمن چھُ تجرُبہٕ کامہِ۔ ٹھیٖک۔ تہٕ تۄہہِ ما چھُو تجرُبے وُنہِ؟ نہ، نہ، أسۍ چھِ کٲم تگان، أسۍ چھِ کٲم تگان۔ أسۍ حظ چھِ کٲم تگان۔ تہٕ تۄہہِ چھا کینٛہہ یہِ تگان، میجرمینٹ چھا تھوڑا بہت تگان کینٛہہ، پوٚرمُت چھُو کینٛہہ تۄہہِ؟ میجرمینٹ چھِ أسۍ کران آنچن منٛز۔ تَلہٕ حظ، تُہۍ ؤنۍتو مےٚ، یہِ پھٹہٕ کٔژ فُٹ چھُ مےٚ؟ کُس اکھ؟ یہِ اکھ، یہِ اکھ۔ یہِ اکھ حظ؟ آ۔ یہِ پھٹہٕ آسِوٕ تۄہہِ 24 فُٹ۔ ما چھُو تگان، تۄہہِ ما لٔگوٕے؟ نہ، یہِ کُس حظ آسہِ؟ تَلہٕ ژٕ وَنُس۔ تَلہٕ ژٕ وَن، ژٕ وَن۔ یہِ چھُ مےٚ باسان 8 فُٹ۔ ما چھُو تۄہہِ، تۄہہِ چھُو نظرٕے۔ 8 فُٹ۔ تیٚلہِ کیٛاہ حظ چھُ یہِ؟ تُہۍ چھِو ہیٚچھناوان، یہِ چھِ 6 فُٹ پھٹہٕ۔ یہِ چھا 6 فُٹ؟ چلو، وۄنۍ آسان چھُ، أسۍ ما چھِ ہُہ مِسترۍ کٲم ما چھِ أسۍ کران؟ أسۍ چھِ لیبر۔ أسۍ حظ چھِ کامہِ دۄہ۔ باجِر واجِر ہیٚکوا بٔرِتھ؟ اَوا، باجِر واجِر ہٮ۪کو أسۍ بٔرِتھ۔ ہیٚکوا بٔرِتھ؟ او، باجِر واجِر ہٮ۪کو أسۍ خطرناک۔ آ، گۄڈٕ کٔرِو ریٹ ویٹ تہٕ پَتہٕ کَرو أسۍ نہ، بہٕ کَرٕ کٲم، بہٕ چھُس کَران کٲم کَرو پَتہٕ۔ نہ، تُہۍ کٔرِو ریٹ، أسۍ چھِ کٲم کَران اَصٕل۔ ییٚلہِ پَتہٕ رِجٮ۪کٹ گژھو، پَتہٕ گژھو گَرٕ۔ وٕچھ سا، آز چھُس بہٕ نفرَن دِوان 450 رۄپیہِ دۄہَس۔ نہ، 450، أسۍ نہ چھِنہٕ برابر دِنۍ۔ 450 گوٚو کَم، 450 گٔے کَم۔ تُہۍ چھِو اَنزان نفر۔ نہ، أسۍ کیٛازِ چھِ اَنان؟ أسۍ چھِ کٲم، وۄنۍ وٕچھو نا کٲم۔ تُہٕنٛدیو کَتھو تَلہٕ چھُ باسان، تُہۍ چھِو اَنان۔ ریٹ چلان چھُ آز 700۔ نہ حظ، ؤنِو، ؤنِو وۄنۍ، فی الحال أسۍ کٔرِو فاینلَس پٮ۪ٹھ، کیٛازِ أسۍ چھِ آسان کامہِ دۄہ تہِ کَرُن، بیٚیہِ پَنُن خرچہٕ گژھِ پَکُن، بیٚیہِ کیٛاہ؟ تۄہہِ دِمہو بہٕ 500 رۄپیہِ دۄہَس۔ کھیوٚن چیوٚن؟ کھیوٚن چیوٚن چھُ صُبحٲے بَتہٕ پھوٚل تُلُن سۭتۍ۔ چاے دِکھ نا؟ وۄنۍ سُہ گوٚو چلان آسان تَتہِ۔ سِگریٹ خرچہ، کیٛازِ سِگریٹ وَرٲے ما نیرِ؟ تُہۍ کٔرِو کٲم، تُہۍ تھٲیِو 750 کَمَس کَم ریٹ۔ 700 چھِ دِوان اورٕ، 50 رۄپیہِ گٔیوٕ تُہۍ، کیٛازِ وۄنۍ چھُنہٕ اَسہِ تھوڑا ہیٚچھُن چھُ، ایٚکسپیٖریَنس چھُنہٕ وۄنۍ کینٛہہ۔ وۄنۍ ؤنِو اَسہِ کوتاہ دِیِو فاینلَس پٮ۪ٹھ؟ بہٕ دِمَے ژےٚ 650 برابر۔ آ۔ مگر یَتھ وَن تہٕ یَتھ کیٛاہ چھِ وَنان؟ او، وَنہٕ چیلا، یَتھ کیٛاہ چھُ وَنان؟ یہِ شِشتٕر چھُ، یَتھ کیٛاہ وَنہٕ بہٕ؟ شِشتٕر ما چھُ یہِ؟ یہِ حظ چھُ مےٚ باسان، اَتھ چھُنہ آسان شوٗٹ یُس مصالَس خٲطرٕ چھُ آسان۔ مےٚ باسان سُے چھُ یہِ شوٗٹ حظ۔ ما چھِ دٮ۪ماغٕے کٲم کران؟ تۄہہِ کیٛاہ چھُو پوٚرمُت آز؟ یہِ چھُ لگان مِکسِنگ کھالنس گاڑِ منٛز۔ کَتھ کٔروٕ نا ٹوٹھَس سۭتۍ؟ تٔمۍ آسِوٕ نا ووٚنمُت۔ ٹوٹھَس سۭتۍ کٔر مےٚ کَتھ۔ اَہَن حظ۔ مگر کٲم کٔمِس چھِ کَرٕنۍ؟ کٲم حظ چھِ أسۍ کَرٕنۍ، مگر وۄنۍ چھُ تھوڑا اَسہِ ہیٚچھُن۔ ہیٚچھُن، تۄہہِ ہیٚچھناوٕ بہٕ، کَمَس کَم لَگیو تۄہہِ ہیٚچھنَس رٮ۪تھ۔ اَہَن حظ۔ تَتھ رٮ۪تَس دِمو بہٕ 600 رۄپیہِ۔ اَہَن حظ۔ ٹوٹل۔ ٹھیٖک۔ ٹوٹل 600۔ چلو حظ، چلو حظ۔ أسۍ حظ کَرو، أسۍ حظ کَرو۔ پَتہٕ ہُراوو بہٕ، مگر دھوکہٕ دیٖزیو نہٕ کینٛہہ، کَرے بہٕ لیکھِتھ پٔرِتھ۔ کینٛہہ چھُنہٕ، کینٛہہ چھُنہٕ۔ گۄڈٕ وٕچھِو تُہۍ أکِس دۄن دۄہَن سٲنۍ کٲم کِتھ پٲٹھۍ کَرو أسۍ۔ تہِ چھُنہ کمپنی منٛز اِنٹروِو دیُن۔ ٹرایل۔ آ، سُے، سُے۔ بہٕ تہِ چھُس نہٕ تیوٗتاہ پوٚرمُت کینٛہہ تہٕ البتہ تُہۍ چھِو یہِ ٹھیٖک، دیُن۔ ٹھیٖک۔ اَہَن حظ، أسۍ حظ وٕچھو، ؤنِو حظ کیٛاہ کٲم چھِ تیٚلہِ، ؤلِو، ؤلِو یَپٲرۍ۔ کیٛاہ چھُ اَسہِ کَرُن؟ کیٛاہ چھُ کَرُن اَسہِ؟ ؤلِو تِم پھَٹہٕ بۄن۔ وَلہٕ چلا، وَلہٕ چلا، ہَم چھِ۔ وۄنۍ کانٛگٕر تھاو ژٕ پَتھر۔ وۄنۍ تھاو کانٛگٕر پَتھر، کامہِ چھُ کَمٕے۔ ییٚمِس حظ آو فون، أسۍ یِمو مشورٕ رژھا کٔرِتھ، ہا؟ آ، کٔرِو، کٔرِو مشورٕ، جلدی پہن واپس۔ ہو، کٲم کر ہو۔ ژےٚ چھے نہٕ کٲمہ کارا تگان کینٛہہ، مگر أمِس نِش کر کتھا باتھا، تاکہِ أمِس گژھِ باسُن أمِس چھِ کٲم تگان۔ سُہ چھُے اُکُن توٚتام نا۔ کیٛاہ کتھ کرٕ بہٕ؟ یہِ کامہِ ہٕنٛز کیٛاہ تھوڑا کتھ چھِ؟ مطلب اِنگلِش پٲٹھۍ کرا کتھ بہٕ؟ تو اِنگلِش کیٛاہ کرکھ؟ اِنگلِش کرکھ، یہِ ژھٕنہِ یہِ کامہِ منٛز کٔڑِتھ۔ تھوڑا لاگ پنُن پان نا، کیٛازِ کٔشیٖرِ منٛز یُس اصٕل آسہِ، اصٕل پَلو لٲگِتھ آسہِ، تٔمِس کتہِ دِنۍ کامہِ دۄہ کرنہٕ؟ تھوڑا جنٛد ہیوٗ چھُ بنُن، اوا، ہا؟ جنٛد ہیوٗ چھُ بنُن، بیٚیہِ چھُ أمِس باسُن، أمِس گژھِ باسُن کہِ یِم چھِ اَن پڑھ۔ اَن پڑھ۔ بیٚیہِ گژھِ اگر باسُن وۄنۍ أمِس اِنگلِش پٲٹھۍ، بہٕ کرٕ اِنگلِش پٲٹھۍ اِنگلِش، تیٚلہِ پانہٕ چھُ نیرُن، پتہٕ چھُنہ مےٚ کرنٲیِتھ۔ ٹوٹھن چھُ کامہِ دۄہ تھوٚومُت ژٔٹِتھ۔ یہِ چھُ وَنان، دَپان کامٮ۪س زٕ ترٛےٚ رٮ۪تھ چھِ۔ ؤلِو حظ سر، ہٲیِو کیٛاہ چھُ کَرُن۔ ؤلِو یِم پھَٹہٕ بۄن۔ بوٗزِو حظ، نفر کیٛاہ چھُ؟ یہِ حظ چھُ اَصٕل، یہِ حظ چھُ اَصٕل کٲم کران۔ تۄہہِ کوٚروٕ نۄقصان، تۄہہِ نہ لٔگِو نہٕ۔ مطلب حظ، کیٛاہ حظ نۄقصان کوٚر؟ وارٕ وارٕ تھاوُن، یہِ چھُ پونٛسہٕ بَنیو، یہِ مُفتٕے نہ چھُ بَنان یہِ۔ یہِ چھُ گوٚب۔ نہ، گوٚب چھُنہٕ، یہِ چھُ لوٚت، یہِ چھُ لوٚت۔ او، ییٚمِس چھُنہٕ تَگان کٲم کِہیٖنۍ کَرٕنۍ۔ نہ، نہ، یہِ حظ أمۍ ژھٕنے مےٚ کھۄر تہِ پھُٹرٲوِتھ۔ نہ، نہ، یہِ حظ چھُ آسان سٹارٹِنٛگ، یہِ حظ چھُ آسان شروٗعات، یَتھ تہِ چھِ حظ وَلُن؟ آ، سٲلِم، سٲلِم، یہِ چھُ سٲلِم صاف کَرُن۔ یہِ چھُ دۄہ، کیٛاہ چھُ تُہۍ کَران؟ لوٚگیو، لوٚگیو۔ نہ، نہ، مےٚ کَتہِ لوٚگ؟ مےٚ حظ لوٚگ نہٕ۔ کر سا، کر سا، کر سا، یہِ چھُ اِنٹروِو، یہِ چھُ اِنٹروِو آسان۔ کر کٲم۔ او ٹوٹھو۔ کھار یہِ واپس، کھار یہِ واپس۔ یہِ حظ چھُ اَسہِ کھارُن واپس۔ کھار یہِ واپس۔ کھار، کھار چلا۔ ژٕ کیٛاہ ترٛاوان پٮ۪ٹھَے یہِ؟ أسۍ یِمو آز مشورس بیٚیہِ کٔرِتھ۔ نہ، یہِ چھُنہٕ کھٲلِتھ۔ نہ، یہِ چھُنہ صاف کَرُن۔ نہ، یہِ چھُنہٕ تُہۍ کھٲلِتھ، تُہۍ چھُنہٕ دَگنٕے کینٛہہ۔ تُہۍ چھِو پھٹے خراب، تۄہہِ درٛاو نفر بیٛاکھ بیٚیہِ۔ أسۍ ہٮ۪کو حظ مشورٕ رژھا کٔرِتھ ییٚتٮ۪ن؟ جلدی پہن، مےٚ چھُنہٕ ٹایمٕے کینٛہہ، مےٚ چھُ فون یِوان۔ تُہۍ دیٖزیو مہربٲنی کٔرِتھ۔ دفتر وَسُن، جلدی کٔرِو، جلدی۔ نو، ژےٚ نَے چھُے نہٕ تَگنٕے کینٛہہ۔ ژےٚ چھِ پَے، یِم چھِ مےٚ گۄبہِ، بہٕ چھُس ہٮ۪کٲنی۔ گۄبہِ چھِ، مگر وٕنکٮ۪س کر مہربٲنی، تھوڑا کر پَنُن پان أمِس نِش، یِتھ کٔنۍ نہ تَڑَس منٛز روز، تَڑَس منٛز۔ ژٕ ہیٚچھناو مےٚ ژٕ۔ آ، بہٕ ہیٚچھناوَے، ہاں۔ وۄنۍ ریٹ کٔرۍ زِ أمِس سۭتۍ، اگر أسۍ 550 دِیہِ نا، مےٚ باسان، یِم آسَن کٔڑِتھ۔ ٹھیٖک چھا؟ فون تہِ چھُنہٕ پٮ۪وان، اَتھ فون۔ فون تھاو ژٕ چَندَس کٮ۪تھ، فون تھاو ژٕ چَندَس۔ وَل، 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 وَل۔ ؤلِو حظ، ؤلِو حظ۔ کَرو مشورٕ۔ اَہَن حظ، اَہَن۔ سِگریٹ دَمو وۄنۍ؟ سِگریٹ ہا؟ اوے۔ نہ، وۄنۍ کامہِ پۄہر تہِ کوٚرُتھ ژےٚ۔ او، ییٚتہِ نہ چھُنہٕ سِگریٹٕے اَلاوُڈ، ییٚتہِ نہ چھُنہٕ سِگریٹ اَلاوُڈ۔ نہ، نہ، ییٚتہِ چھُنہٕ۔ مےٚ سۭتۍ نہ حظ، یہِ آسِوٕ تۄہہِ شاید مذاق کران۔ ژٕ اوسُکھ آزماوان شاید أمِس، یہِ نہ چھُ چٮ۪وان، یہِ نہ چھُ چٮ۪وان۔ بہٕ کَتہِ چھُس سِگریٹ ژٕ کیٛاہ أمِس آزماوان؟ نہ، ژٕ لیبر چھُکھ، ژٕ مےٚ سۭتۍ چھُکھ آمُت۔ آ، وۄنۍ کر کٲم۔ حظ، کیٛاہ چھُ وۄنۍ اَسہِ کَرُن بیٚیہِ؟ وٕچھ سا، ژٕ بوز میٛٲنۍ کَتھ۔ اَہَن حظ۔ کَتھ کٔر ژےٚ مےٚ سۭتۍ، کٔرٕتھ نا؟ اَہَن حظ۔ یہِ گژھِ نہٕ مےٚ سۭتۍ دُبارٕ کَتھ کَرُن۔ کینٛہہ۔ ییٚمِس چھُنہٕ تَگان تھوڑا بہت۔ کینٛہہ۔ نہ حظ، یہِ ہیٚچھِ آرام سان وۄنۍ۔ سُہ ہیٚچھنٲوِو تُہۍ پانَے کیٛاہ چھُ کَرُن، کیٛاہ نہٕ چھُ کَرُن۔ مگر وۄنۍ چھُ، ژٕ کوٚت نیرکھ؟ ژٕ کوٚت لوٚگکھا تَپٲرۍ؟ ژٕ کوٚت نیرکھ؟ تۄہہِ چھِ پانَے لڑٲے کران، تۄہہِ نہ لٔگِو، تۄہہِ نہ لٔگِو۔ نہ حظ، نہ حظ، وۄنۍ کٔرِو حظ مہربٲنی۔ وۄنۍ حظ کٔرِو تُہۍ کٲم، کٔرِو حظ مہربٲنی، لٲگِو حظ اَسہِ کامہِ دۄہَس، أسۍ حظ گژھو کامہِ رٮ۪تھ کھنٛڈ لاگٕنۍ، پَنُن خرچہٕ گژھِ توتہِ پَکُن۔ نہ، نہ، تۄہہِ نَے لٔگوٕے نہٕ۔ نہ حظ، وۄنۍ کر حظ مہربٲنی۔ تُہۍ چھِو پَرنہِ لٔڑکہٕ، تُہۍ کَتہِ ہیٚکِو کٲم کٔرِتھ؟ نہ حظ، أسۍ حظ چھِ پَران، سُہ کَتھ چھِ پوٚز، مگر أسۍ چھِنہ مِڈل کلاس فیملی پٮ۪ٹھ، اَسہِ گژھِ نہ کامہِ دۄہ تہِ پَکُن حظ، خرچہٕ گژھِ نہ پَکُن۔ نہ، نہ، مےٚ چھِنہ آلریڈی نفر لٔگِتھ۔ نہ حظ، کر حظ وۄنۍ نہ، نہ، بہٕ کَرٕ مشورٕ، بہٕ تُہۍ تہِ کٔرۍزیو کَتھ۔ نہ حظ، وۄنۍ حظ کر مہربٲنی، أسۍ حظ